اگر پتہ لوٚگ، سۄ مارِ، مٲلِس اگر پتہ لوٚگ، سُہ مارِ، معاشرس اگر پتہ لوٚگ، ٹۄکہٕ ژھٕنن معاشرٕ وٲلۍ۔ مگر یہِ چھِنہٕ أسۍ تَمہِ غلطی وِزِ سونٛچان، یہِ غلطی ہٕنٛز خبر اگر رسول اللہ صلی اللہ علیہ وسلمن تام وٲژ، میون کیٛاہ حال آسہِ؟ یُس شافع محشر پگاہ مےٚ دُتکارِ تَتہِ کہ یہ میرا امتی نہیں ہے، سۄ سونٛچ چھَنہٕ اَسہِ غلطی وِزِ یِوان کہ ییٚمہِ غلطی ہِنٛدِ وجہ سۭتۍ خۄداے سُنٛد غضب ما گژھِ نٲزِل، سۄ سونٛچ چھَنہٕ اَسہِ یِوان کینٛہہ۔ اللہ تعالیٰ بوٗزِن یۄس یہِ مجلس چھےٚ ییٚتِچ أزٕچ، یہِ واتِن سارنٕے، اَسہِ سارنٕے ہِنٛدِ طرفہٕ ڈٲلۍ حضرت جناب محمد عربی صلی اللہ علیہ وسلم ہٕنٛدِس دربارس منٛز۔ چونکہ منٛز گۄڈٕ گوٚو مُسلمانن منٛز وعظ و تقریر، جلسہٕ، اجتماع، اگر اَسہِ تَمِچ اہمیت آسہِ ہے، ییٚتہِ آسہِ ہے یِہوٚے حال۔ مطلب، بدروہُک پوٗرٕ علاقہٕ وٕچھو، اگر بیٚیہِ کانٛہہ یہِ آسہِ ہے، بیٚیہِ کانٛہہ مجلس آسہِ ہے، دیٖنی آسہِ ہے، سیٲسی آسہِ ہے، کلہٕ آسہِ ہن پھٹان۔ اکھ أکِس پٮ۪ٹھ آسہِ ہن یہِ ہیٚر لٲگۍ لٲگۍ سٲری وٕچھان، ہتو بہٕ وٕچھن یہِ سیٲسی نُمٲیندٕ یہِ کیُتھ چھُ۔ مگر اَسہِ سۭتۍ یُس یہِ حشر چھُنہ پروردگار سُنٛد، یہِ چھُ کما حقہ حق، اَمہِ کھۄتہٕ بدتریٖن حشر گژھِ ہے آسُن۔ کیٛازِ؟ اَسہِ چھُ خۄدایَس سۭتۍ۔